یہِ گٔے شنیٖکو ریڈ. شنیٖکو ریڈ چھِ سۄ وٲحِد ویرایٹی یۄس سٹاٹ پٮ۪ٹھٕے یوت آیہِ 2014 پٮ۪ٹھٕے. أمۍ کوٚر روٗل سورُے. یُس یہِ ریولیوٗشن تُہۍ چھِو وٕنکیٚن گالہُک وٕچھان یہِ چھُ سورُے یِہُنٛدُے. یہِ اوس اَسہِ آلریڈی کُل حظ یَتھ چھِ مےٚ ییٚتٮ۪ن تھوٚمُت لیکھِتھ تہِ نو بڑ وُڈ بِکاز آف موزیک. یہِ چھُ موزیک وایرَس. یہِ اوس گولڈَن گۄڈنٮ۪تھ کہِ تَمیُک چھُ اَسہِ اَتھ تھوٚمُت نِشان. تہٕ یہِ اوس گولڈَن گۄڈنٮ۪تھ, پَتہٕ کوٚر اَسہِ یَتھ ژوٗنٛٹھۍ سُہ ترٛووُس یہِ. یہِ چھُ کوٚرمُت اَسہِ شنیٖکو ریڈ یَتھ پٮ۪ٹھ ٹاپ ؤرٕک, مگر تھِنِنٛگ کٔر نہٕ کینٛہہ. سایز چھُ ٹھیٖک. یہِ ویرایٹی چھِ آلموسٹ کٔشیٖرِ منٛز پرٛٮ۪تھ کُنہِ جایہِ خٲطرٕ ٹھیٖک. یَتھ چھَنہٕ میٛانہِ حِساب کانٛہہ پرٛابلِم. یہِ ہٮ۪کو نہٕ أسۍ یہِ ویرایٹی کٔرِتھ ٹاپ ؤرٕک کُنہِ تہِ جایہِ. تہٕ ساروی لوور پٮ۪ٹھ ہایر, زیادٕ ہایر ایلویشن نہٕ کینٛہہ, 650 تانۍ چھُ ییٚتٮ۪ن اَسہِ ایلویشن. ییٚتٮ۪ن چھُ ٹھیٖک. اگر تھِنِنٛگ کَرٕ بہٕ یَتھ یہِ گژھِ واریاہ. وۄنۍ اوس مےٚ اَکھ کَتھ وَنُک تۄہہِ یہِ کہِ بہٕ چھُس ہاوان تۄہہِ یہِ ٹرٛیڈِشنَلُک. مےٚ چھُ ٹاپ ؤرٕک کوٚرمُت. یہِ گالہَس چھُ گۄڈنِچ پرٛیفرَنس دِنۍ M9-ٮ۪س پٮ۪ٹھ. تَتھ پٮ۪ٹھ چھُ یہِ ساروی کھۄتہٕ سَہل مینیج کَرُن. اَلبتہ یِمن نہٕ وۄنۍ باسان چھُ أسۍ ژَٹوٕے نہٕ کُلۍ اَسہِ, أسۍ حظ کَرہاو ییٚتھۍ پٮ۪ٹھ, تِمن خٲطرٕ چھُس بہٕ وَنان تِمن چھُ آپشن, تِم ہیٚکن ٹاپ ؤرکَس پٮ۪ٹھ چھُ یہِ کہِ برونٛٹھ کَنۍ. تہٕ یی اوس وَنُن. چلو تھینک یوٗ.